تارے، سارے جہاں دے تارے، دنیا وچوں تھرور کون آرے۔ ژٕ کوٚت گژھان چھُکھ؟ پَر گۄڈٕ پَر یہِ۔ مارٕ، یہِ کَتھ لیکھٕ؟ اَتھ کیٛاہ ژٕ پَر، مےٚ چھُ پوٚرمُت دۄیمہِ تام، بہٕ چھُس گوٚمُت 2 بجے تام۔ مےٚ کَتھ ژٕ کَران، مےٚ کۄس ڈگری چھےٚ کٔرمٕژ؟ بہٕ چھُس 2 بجے تام گوٚمُت سکوٗل، تَنہٕ پٮ۪ٹھ چھُس نہٕ پَتہٕ گوٚمُتٕے زیادٕ۔ بہٕ چھُس نہٕ زانٛہہ گوٚمتُے، مےٚ چھُنہٕ زانٛہہ وٕچھمُت سکوٗلُک بُتھُے۔ اَدٕ توتہِ، اَتھ چھِ کیٛاہ تام ہٲیِتھ شکل کیٛاہ تام، یہِ پَر توتہِ تہِ۔ او وَلا، یہِ چھِ لیکھِتھ دَپان کیٛاہ تامَتھ کُلۍ گژھن یہِ چھِ خبر کیٛاہ لیکھِتھ۔ لنٛگویج منٛز کیٛاہ تام لیکھِتھ، دَپان کُلۍ ژٔٹِو، اَتھ کیٛاہ لٲرِتھ خوٗن نارِ؟ مےٚ چھُ باسان، ییٚتہِ چھُ خطرٕ اَسہِ ہیوٗ۔ او پَکھ، خطرٕ ژےٚ چھُے، خطرٕ چھُ کھوژان زیادٕ نارے۔ او نارے، ہیوٗ خوٗن چھُ خوٗن۔ او نارے، یہِ چھُنہٕ خوٗن، یہِ چھُ کاژِ چپر۔ او، یہِ چھُ کاژِ چپر چانہِ لَلہِ، یہِ کیٛاہ چھُ؟ یہِ چھُ أڑِچ گٔمٕژ خبر کیٛاہ خوٗن، او، اَسہِ چھِ تاپھ، او، اَسہِ چھِ تاپھ۔ نارے، ژےٚ دوٚپُے مےٚ اَتھ لَگہِ چھُکھ زیادٕ کھوژان، یہِ چھُ خبر کیٛاہ ترٛٲومٕژ أڑِچ تاپَس۔ خان چھُنہٕ کھوژان کینٛہہ، خان چھُنہٕ کھوژان کینٛہہ۔ خان گوٚو یار تہِ تہٕ خان گوٚو نار تہِ۔ نارے، لۄکچہِ شرفی۔ نارے وَنَے ژےٚ کَر کی۔ مےٚ چھِنہٕ پَیی۔ نارے شرف چھِ شرفی۔ او، مےٚ چھُ باسان، یہِ چھُ کھۄڑ، او۔ او، نارے، ژٕ چھُکھ کھوژان، اَتھ کھۄڑ پیٖٹِس دِ اوٹ۔ ارے، نارے۔ اورے نارے، یہِ چھُ واریاہ سَخ، یہِ چھُ واریاہ سَخ۔ کمرا پھُٹُن، نارے، کمرا پھُٹُن۔ نارے، زنٛگہٕ پھُچہِ مےٚ کھسان کھسان۔ او، اَسہِ چھُ سَخ کھسُن لَبڑِ، سُہ چھُ واریاہ سَخ۔ بہٕ کَرے نارے نِندٕر گٲنٛٹا، ژٕ گژھکھ تور، تیٖتِس کالَس ژٕ کیٛاہ کر نارے۔ او، ییٚتہِ چھِ واریاہ نٔے نٔے فرٛٮ۪ش فرٛٮ۪ش۔ فرٛٮ۪ش فرٛٮ۪ش چھِ نارے ییٚتہِ، أسۍ گژھو اَمبانی یُہُس نارے، بیٚیہِ أنۍ زِ ڈِو بوتلہٕ اَپٲری نارے۔ او نارے، بَن پانَے۔ واریاہ، مےٚ باسان، یہِ سکوٗل چھُ واریاہ اَصٕل۔ او، نارے چھُ سَخ کھسُن، یہِ کھسہٕ نہٕ بہٕ کِہیٖنۍ۔ او نارے، یَتھ کُن کھسُن۔ نہ، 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 نارے، بہٕ کھسہٕ ییٚتھۍ کُن۔ ییٚتھۍ کُن کھسہٕ بہٕ۔ اَتھ نارے۔ ارے! او، یہِ کیٛاہ چھُ مےٚ گژھان؟ او، یہِ کیٛاہ چھُ مےٚ گژھان؟ او، نارے، یہِ چھُ سَخ کھسُن۔ او، یہِ کیٛاہ مےٚ چھُ گژھان؟ او، نارے، یہِ چھُ گژھان بۄن ؤلۍ ؤلۍ۔ او، نارے، ییٚتہِ کیٛاہ کَرو؟ او، نارے، یہِ چھُ سَخ واریاہ۔ او، یہِ چھُ سَخ واریاہ لگان۔ او، او، نارے۔ یہِ چھُ واریاہ لگان مےٚ پانَس۔ اے، خانہ۔ او نارے، او نارے، او خانہ، او یہِ چھُ ہاپُت اوس سنٛگَس، أمِس چھُ ٹیک کھالُن پٮ۪ٹھ۔ او نارے، او نارے، او نارے، جلدی پٮ۪ٹھ تھوٚد، تھوٚد پٮ۪ٹھ، او نارے، او نارے، بہٕ چھُس چون دوست، نارے۔ ہو، ژٕ کَتہِ اوسُکھ، کَتہِ اوسُکھ؟ او، بہٕ اوسُس آز زیٖنۍ اَننہِ، تَتہِ چھُ واریاہ کُلۍ سَخ۔ اَتھ چھُکھ زیادٕ کھوژان، بہٕ ژےٚ کھوژُن۔ او، تَتہِ چھُ سَخ کھسُن، بہٕ گوٚوُس ترٛیٚیہِ لَٹہِ بۄن کُن۔ اَدٕ ژےٚ کیٛاہ بہٕ وَنے، ژےٚ ہیٚچھنووُکھ کۭتِس کالَس مےٚ؟ او، ژٕ چھُکھ نارے واریاہ سَخ کُلِس کھسُن، یہِ چھےٚ تَوَے تہِ لۄکٕٹ ہارٕے۔ یہِ چھا کٕہٕنۍ کٲمٕے کران؟ او، نارے، ژےٚ چھُے نہٕ تَگان، بہٕ کیٛاہ کَرے؟ او، نارے، بہٕ چھُس بۄن، مےٚ چھےٚ لگان کمرس زنٛگن۔ نارے، أسۍ دِمو أسۍ تھٔکۍ دۄہَس، وۄنۍ نِمو ٹٮ۪ٹرَس أڑ، سۄ گوٚو تٔتی۔ اَتھ کوٚرُم واریاہ ژوٗر، دِمو ٹٮ۪نٛٹ ہوٗتٮ۪ن نارے۔ او، وۄتھ پَکھ نارے۔ اَپٲرۍ گژھو، اَپٲرۍ چھُ سَخ گژھُن، یَپٲرۍ۔ تیٚلہِ خبر، ہسا وَلہٕ نارے، ژےٚ وَنے مارٕ بہٕ۔ آے نارے۔ أسۍ دِمو أتی ٹٮ۪نٛٹ۔ مگر مےٚ نے چھُ روٚٹمُت سامانٕے پٮ۪ٹھٕ۔ او، مےٚ چھُنہ سۭتۍ۔ او، ژےٚ کَپٲرۍ اوسُتھ؟ او، مےٚ چھُنہ سۭتۍ۔ او، یہِ کَپٲرۍ چھےٚ ژےٚ ووٗر أنۍمٕژ سۭتۍ؟ او، یہِ چھُ مےٚ سۭتۍ۔ ہتا سۄ کَرِ بھابھی ترٛایی نہٕ کینٛہہ وَنہِ دارے۔ او، سۄ کَرِ نہٕ کینٛہہ۔ دِ ژٕ تَوَر یوٗرۍ، دِ ژٕ رَٹھ ژٕ یَتھ سۭتۍ۔ رَٹھ، دِ ژٕ ترٛیش، بہٕ تارے۔ او، یہِ چھُ واریاہ تیز، یہِ چھُ واریاہ تیز۔ ترٛاو یَتھ دورٕ، ترٛاوو پٮ۪ٹھٕ۔ او، نارے، یہِ چھُ ترٛاوُن یَتھ، یہِ چھُ ترٛاوُن یَتھ۔ نارے، وۄنۍ گوٚو ٹٮ۪نٛٹ کمپلیٖٹ، نارے۔ أسۍ چھِ بنٛد تھاوُن، أسۍ چھِ بنٛد۔ او نارے، سنٛگو وۄنۍ، سنٛگو، آرام۔ مےٚ کھٔژٕے نِندٕر نارے۔ او، بہٕ سنٛگہٕ نا۔ مطلب، بہٕ کیٛاہ چھُس، بہٕ چھُسے وَنان، بہٕ چھُس نارے۔ آ، سونا، دَس صابن۔ یہِ چھُ مےٚ۔ نارے، او، بہٕ گژھٕ ہور، او۔ او نارے، او۔ او گژھ نیر، گژھ نیر، دَپان پریشٲنی چھِ نہٕ وٕنکیٚس، نیر تَوَے۔ او، بہٕ ہا گژھٕ موٚزوٗر کَرنہِ، او۔ نیر ییٚتٮ۪تھ، دَپان گژھ او، بہٕ ہا گژھٕ۔ تیوٗت واریاہ۔ یہِ چھُ واریاہ تیوٗت۔ ہتا نارے، ژٕ کَتہِ نارے؟ ہتا مےٚ نے ٹٮ۪نٛٹ تہِ کُنہِ پٮ۪ٹھٕ نارے، مےٚ چھُ دیُتمُت ووٗر تہِ نارن تہٕ واو تہِ نارن نارے، مےٚ کَتہِ گوٚمُت یارٕ نارے؟ تۄہہِ گوٚو درٛوتھٕے تہٕ 1 بجے، سُہ کَتہِ چھُنہٕ وٕنہِ گوٚمُت، بہٕ گژھَے ژھانٛڈنہِ گۄڈٕ تٔمِس۔ وہ میرا نار کتھے چلا گیا، میرا یار کتھے چلا گیا، میرا دلدار کتھے۔ او سیفا، ژٕ کَتہِ سیفا؟ او نارے، ژٕ کَتہِ نارے؟ سلوار خان نارے۔ او خوٗن نارے۔ یہِ ما میٲنِس یار۔ ارے خوٗن نارے، نارو ہو، میرا یار کتھے گیا، نارو ہو۔ ارے میرے یارے، تو کتھے چلا گیا نارے، میرے خون کے ہاتھ لگ گئے۔ نارے۔ ہاے خدایا، مےٚ گٔے وۄنۍ سٲری، بہٕ چھُس وۄنۍ کُنہِ سٕے ساتہٕ بٔڑِس جنٛگلَس منٛز، خدایا۔ مےٚ چھِ وۄنۍ گگراے تہِ پٮ۪ٹھٕ گژھان، واے خداے میٛانہِ۔ بہٕ ژَلَے گَرَے، مےٚ باسان، بہٕ دِمے وۄٹھ۔ بہٕ ژَلَے گَرَے۔ آز وٕچھے مےٚ خداے پانَے۔ واہ، واہ۔ نہ، کیٛاہ گوٚو ژےٚ؟ کیٛاہ چھُ؟ کیٛاہ چھُ؟ ہے، ژٕ چھُکھا وۄنۍ زِندَے؟ کیٛاہ چھا؟ وۄنۍ چھُکھا ژٕ زِندَے، گوٚبریا؟ کیٛاہ چھا، مےٚ بچاو۔ دوٚپمَے، وۄنۍ چھُکھا زِندَے؟ اَوا۔ ژٕ کَتہِ گوٚوُے مےٚ، کیٛاہ چھا؟ او۔ مےٚ وَن راز۔ وۄنۍ چھُکھا زِندَے ژٕ؟ مےٚ وَن راز۔ ژےٚ ووٚنُے نا مےٚ اور ووت، ژٕ دِوان وارِ۔ مےٚ وَنے چونُے تَمہِ ساتہٕ، بہٕ نیوٗس تٔمۍ نَلہ کران پانَس سۭتۍ۔ بیٛاکھ کَتہِ چھُ؟ سُہ کوٚرہا ختم۔ ہَتو سُہ گوٚو۔ خار زٕ تہِ مٲرِکھ اَسہِ، تِم تہِ گٔے۔ خان تہِ گٔیا؟ اوٗرۍ گٔے تِم۔ ہَتو مےٚ چھُ گرٕ ژَلُن۔ وۄنۍ چھِ آسان بوزٕنۍ ییٚمہِ سٹوری۔ مےٚ زال گرٕ سٹوری منٛز تہٕ پَتہٕ مےٚ وَن۔ ہَتو گۄڈٕ بوز گوٚبریا، یہِ ہیٚکہِ ہا ژٕ یوت مٔرِتھ، چون بُتھ چھُ وَنان، یہِ ہیٚکہِ ہا ژٕ یوت مٔرِتھ۔ مےٚ کیٛاہ کوٚرُے؟ مےٚ نہٕ تَگان بَتہٕ کھیوٚن۔ نہ، نہ، یہِ چون بُتھ چھُ وَنان، چانٮ۪ن کرٛیٚہنہِ لٔکیٖر چھِ وَنان ژٕ یوت۔ گوٚبریا۔ ہاں۔ اجو۔ بادشاہ۔ سیوٚد ؤنِو سیوٚد۔ بادشاہ تہٕ بادشاہ باے اوس۔ ہاں۔ بس تِمے زٕ ٲسۍ اَتہِ۔ تِم کیٛاہ اوس کران؟ میون نیٚچوٗ اوس اکھ نوکر۔ ہاں۔ بس تِمو مور میون نیٚچوٗ۔ اوا۔ سُے چھُ اَتہِ وَنہٕ وَنہٕ پھیران۔ تٔمِس تِمو مورا سُے چون نیٚچوٗ؟ بہٕ کیٛازِ چھُس زِندٕ یَتھ جنٛگلَس منٛز؟ وۄنۍ وَن تہٕ مےٚ چٲنِس نیٚچوِس کِتھ پٲٹھۍ چھُ سلوٗک اَتہِ، سُہ چھا مارُن؟ تٔمِس چھُے اکھ ہتھیار۔ اوا۔ ژےٚ چھُے گژھُن أکِس کۄلہِ منٛز۔ اگرے بہٕ گرٕ ژَلہٕ؟ اگر ژٕ گرِ ژَلکھ، ژٕ تہِ گژھکھ کِل۔ سُہ یی ژھانڈان ژھیٚپہِ ژھیٚپہِ ژےٚ تہِ۔ بس أکِس کۄلہِ منٛز چھے سُہ ہتھیار۔ ہاں۔ سُہ کڑکھ تَمے سۭتۍ، اوت مری سُہ۔ اوا۔ نیر گوٚبریا۔ وۄنۍ مارن۔ بہٕ مَرے وۄنۍ، مےٚ تہِ چھے مارن مَرنُک۔ چون نیٚچوٗ، مےٚ تہِ آسہِ۔ مےٚ تہِ ووتُے مَرنُک ٹایم گوٚبریا۔ کیٛاہ چھا؟ کیٛاہ چھو؟ چٮ۪مہٕ وۄنۍ ترٛیش تام، وۄنۍ چاچَن ووٚنُے مےٚ، ترٛیش تام چٮ۪مَے بہٕ وۄنۍ۔ گوٚو چاچہِ باسان أمہِ ہتھیارُک۔ مےٚ باسان، یہِ چھُ یِہوٚے، مےٚ باسان، أمِس سۭتۍ مارنہٕ بہٕ آتما، مےٚ باسان۔ بہٕ ژھٕنَس کَر کَرَس أمے سۭتۍ۔ ہُتہِ دِمَس ٹاس آز۔ بیٚیہِ مارِ میٛانٮ۪ن دوستَن، یِمَن بِچارٮ۪ن، بے کَلٮ۪ن تہٕ اَکَلٮ۪ن گُجرٮ۪ن مارِ سُہ۔ مےٚ باسان، بہٕ کَڑٕ ہا ییٚتہِ وۄنۍ تھَکھ۔ ییٚتہِ چھُنہٕ کِہیٖنۍ دیُن دُنیا منٛز۔ آز ما ترٛاوٕ نہٕ بہٕ کینٛہہ۔ اے موج، اے بوران، اے آز، اے موج، اے۔ اے دُب۔ اے دُب۔ اے دُب۔ السلام علیکم دوستو، تۄہہِ وٕچھِو یہِ سون نوٚو ویٖڈیو، یَتھ زَن ناو چھُ ہارر جنگل۔ دوستو، اَتھ ویٖڈیوُک مقصد چھُ یی زِ اَسہِ گژھِ بَڑٮ۪ن ریسپیکٹ کَرُن، بیٚیہِ گژھِ نہٕ اَسہِ یہِ نہ بوزُن گژھِ نہٕ اَسہِ گژھُن کینٛہہ، کیٛازِکہِ تۄہہِ وٕچھِو اَتیُک نہ بوزنَس کیٛاہ چھُ انجام۔ تہٕ اس لیے گژھِ اَسہِ بَڑٮ۪ن تہِ عزت کَرُن، بیٚیہِ گژھن یِم سٲنۍ کُلۍ کٔٹۍ، یِم گژھن بَچاوٕنۍ۔ اَمیُک وَنہٕ وۄنۍ ذیشان صٲب پانَے۔ تُہۍ وٕچھِو محنت کۭژاہ لٔج رنٛگ دارِ اَتھَن تہِ، أمِس تہِ وٕچھِو بُتھ کیٛاہ گوٚو۔ اس لیے کٔرۍزیو وۄنۍ چینل سبسکرایب، محنت چھِ سَخ لَگان، ہُپٲرۍ چھِ ایگزام تہِ چَلان پٮ۪ٹھٕ، اس لیے چھُ وۄنۍ کَرُن سبسکرایب، بیٚیہِ کٔرۍزیو سبسکرایب کٔرِو، لایک کٔرِو، بیٚیہِ کٔرِو شِیر۔